ओम नमो नारायणाय। गीता माता की जय। श्रीमद् भगवत گیتا جی ہُنٛد یُس یہِ گیان اُپدیش چھُ بھگوان نِرنتر برساوان یہِ امرت۔ بھاگیوان چھِ تِم چنہٕ وٲلی، دَے ناوٕچ مےٚ دِژنم ڈٲلی۔ تِم چھِ بھاگیوان یِم یتھ منشہِ جیٖونس منٛز پہچانن تس اور تسٕنٛز یہِ برٛہم ودیا زانن، پرن، شرٛون کرن، بوزن، اتھ پٮ۪ٹھ پتہٕ عمل کرن۔ کلیانُک مارگ چھُ ییٚتھۍ بھگوت گیتا جی منٛزٕے ہٲوِتھ سورُے۔ اور پوٗرٕ چیت گژھن اِنسان کہِ مےٚ کیٛاہ پزِ کرُن، بہٕ چھُس کتہِ، بہٕ آس کتہِ۔ شریمت بھگوت گیتا جی چھِ یہِ گیان دِوان۔ کیٖرتن بوٗزۍ بوٗزۍ، ستسنگ بوٗزۍ بوٗزۍ، واریاہ وچن بوٗزۍ بوٗزۍ تہِ چھُ بیٚیہِ اِنسان تیُتھُے، یہِ کیٛازِ چھُ بیٚیہِ تیُتھُے روزان؟ گہرٲیی منٛز چھُنہٕ یہِ وُتران۔ کیٖرتنس، پروچنس یا کُنہِ ستسنگس، اتھ پٮ۪ٹھ چھُنہٕ یہِ عملہِ منٛز پتہٕ انان۔ یہِ چھُنہٕ پتہٕ گرِ منتھن اتھ پٮ۪ٹھ کران۔ اگر أسۍ گیتا جی ہُنٛد اکُے شلوک بار بار اُچارن کرو، تمی منٛز نیرِ اَسہِ سورُے۔ وۄنۍ ییٚلہِ سٲرٕے شریمت بھگوت گیتا جی اُچارن کرِ اِنسان تہٕ پتہٕ پننِس جیٖونس منٛز انہِ، تیٚلہِ چھُنہٕ پتہٕ کُنہِ بَے کانٛہہ، کُنہِ کھوژنُک کُنہِ چیٖزس یا مرتیو بَے چھُنہٕ پتہٕ سوالٕے۔ أتھۍ گیانس منٛز چھُ اَسہِ وٕنکٮ۪ن 33ہِم شلوک اُچارن کرُن تہٕ 32ہمِس منٛز پوٚر اَسہِ کہِ بھگوانن ووٚن ارجُنس، سرٛشٹی ہٕنٛدِس آدِس منٛز تہِ چھُس بٕے، انتس منٛز تہِ چھُس بٕے تہٕ مدِس منٛز تہِ چھُس بٕے۔ اور ودیاین منٛز چھُس بہٕ برٛہم ودیا، پرسپر وادن منٛز چھُس بہٕ واد، سُہ واد یُس زن پانہٕ ؤنۍ کرن اِنسان تتو نِرنَے خٲطرٕ، بھگوان سٕنٛزِ کتھا پرن، بھگوان سُنٛد پروچن پرن، بھگوان سُنٛد ستسنگ کرن، تتھ وادس منٛز چھُس بہٕ۔ ؤلِو وٕچھو آز 33مِس شلوکس منٛز کیٛاہ چھُ بھگوان ونان، یِہوٚے پرو۔ اکشرانامکاراسمی دٛوندوا ساماسِکस्य چ۔ اہمیواکشयः کالو دھاताहं विश्वतो मुखः। بیٚیہِ کرو اُچارن۔ اکشرانامکاراسمی دٛوندوا ساماسِکस्य چ۔ اہمیواکشयः کالو دھاताहं विश्वतो मुखः। یہِ چھُ 33ہِم شلوک۔ اَمہِ 33ہِمہِ شلوکُک ارتھ چھُ بھگوان ونان کہِ بہٕ ہسا چھُس اکشرن منٛز اکار۔ سماسن منٛز چھُس بہٕ دۄنٛدٕ سماس۔ اکشے کال، ارتھات کالُک تہِ چھُس بہٕ مہاکال۔ تہٕ سارنٕے کُن مۄکھ کٔرِتھ وِراٹ روٗپ دھارن کرن وول تہِ چھُس بٕے۔ یہِ چھُ بھگوان پنُن بجر ییٚتٮ۪تھ ورنن کران۔ پنُن سامرتھیہ ورنن کران، پنٕنۍ شکتی ورنن کران کہِ مےٚ کیازِ چھُ بھگوان ناو۔ یش، شری، کیرتی، گیان، ویراگیہ، بھکتی، یِم گۄن ییٚمِس منٛز آسن، تس چھِ بھگوان ونان۔ اکشرانام اکشرانام اکاراسمی۔ یہِ کیٛاہ مطلب گوٚو؟ ورنہٕ مالا چھِ ونان یِم زن اکشر چھِ، یتھ پٮ۪ٹھ سورُے ویدیا ہٕنٛز نیٖو چھِ، چاہے تِم ہِندیَس منٛز چھِ ا، آ، ا، ای، اُ، اوٗ، یِتھَے کٔنٮ۪تھ، یا تِم اِنگلِشَس منٛز چھِ A B C D Zs تام، یا تِم اُردوہَس منٛز چھِ الف ب پ ت، یِتھَے کٔنۍ چھِ، یہِ چھِ سٲرٕے ورنہٕ مالا، یَتھ زَن اُردوہَس منٛز حروفِ تہجی وَنان چھِ، ایلفابیٹس۔ سٲرٕے نیٖو چھِ وِدیایہِ ہٕنٛز أتھۍ ورنہٕ مالایہِ پٮ۪ٹھ۔ اور ییٚمہِ ساتہٕ بچہِ چھِ ترٛاوان سکوٗلس منٛز، پاٹھشالایہِ منٛز، کُنہِ منٛز، تتہِ چھِ گۄڈٕنٮ۪تھ ورنہٕ مالایہِ ہُنٛد گیان تٔمِس کران شِکشک۔ ییٚلہِ تٔمِس یہِ ورنہٕ مالا پوٗرٕ گیان اَمیُک گژھِ، تہٕ پتہٕ چھِ تٔمِس برونٛٹھ کُن پکناوان یِم تہِ، تیٚلہِ ییٚلہِ ورنہٕ مالا اے سۭتۍ چھِس ونان، اے سۭتۍ ہسا چھِ بیٚیہِ تہِ واریاہ معنی، بی سۭتۍ تہِ یِتھَے کٔنٮ۪تھ چھِ، ٲ سۭتۍ، ک سۭتۍ، ب سۭتۍ۔ اَمی پٮ۪ٹھ چھُ یہِ سورُے سنسار پکان۔ اَتھ چھِ ورنہٕ مالا ونان، اکار۔ ورنہٕ مالایہِ منٛز چھُ سرو پرتھم، سارنٕے برونٛٹھ گۄڈٕنٮ۪تھ اکار یِوان۔ ا، آ، ا، ای، اُ، اوٗ، ऋ۔ ا چھُ گۄڈٕنٮ۪تھ سٹارٹ، شروٗع۔ اکار چھُ گۄڈٕنٮ۪تھ یِوان۔ سُر تہٕ وینجن، یِمن دۄنوٕنی منٛز چھُ اکار مُکھہِ۔ اکارٕ کہِ بغٲر وینجنن ہُنٛد اُچارن سپدِ نہٕ تہِ۔ توے ووٚن بھگوانن کہِ یہِ چھِ میٲنۍ وِبوٗتی، یہِ اکار، بہٕ چھُس، یہِ چھُ میون سوروٗپ۔ یہِ ہسا چھُ میون سوروٗپ۔ سُر تہٕ وینجن ییٖتیٛاہ تہِ اکشر چھِ یِم، تِمن منٛز چھُ اکار آدی تہٕ سارنٕے منٛز چھُ ویاپت یہِ۔ سمست وانی چھِ اکاری۔ یِمو کارنو کِنۍ اکار چھُ سارنٕے ورنن منٛز شریشٹھ تہٕ بھگوانن ووٚن اتھ پنُن سوروٗپ تہٕ پنٕنۍ وِبوٗتی۔ یِتھ کٔنۍ سمجھو أسۍ بیٚیہِ طریٖقہٕ۔ یِتھ کٔنۍ أکِس شُرِس، أکِس بچس گۄڈٕنٮ۪تھ ورنہٕ مالا چھِ یِوان ہیٚچھناونہٕ، سُہ چھُ أتھۍ پٮ۪ٹھ نیٖو پنٕنۍ شروٗع کران، بُنیاد پنٕنۍ بناوان، پتہٕ چھُ یہِ بٔڑِس پدس پٮ۪ٹھ واتان، یُس أمِس لکشہِ چھُ جیٖونُک آسان، بہٕ ہسا گوٚژھُس یِتھ کٔنۍ بنُن۔ تِتھے کٔنۍ چھُ سُہ پرم اکشر۔ تمہِ اکشرُک تہِ چھُ اکارٕے شروٗعات۔ اومکار سۭتۍ چھُ شروٗع سُہ۔ اور سُہ تہِ چھُ بھگوان ونان کہِ تتھ پرم اکشرس سۭتۍ سۭتۍ کٔرِو تُہۍ زان تہٕ تمہِ سۭتۍ گژھِو تۄہہِ میٲنۍ زان پہچان تہِ۔ ییٚلہِ تتھ پرم اکشرس منٛز گژھو أسۍ تہٕ تمِچ نیٖو گژھِ کھڑا تہٕ تمیُک اُدیش چھُ پتہٕ پرماتم پراپتی۔ تَمیُک اُدیش چھُنہٕ سانسارِک کینٛہہ تہِ۔ تَمیُک لکشہِ، تَمیُک اُدیش چھُ کیول سے کیول ایشور پراپتی، بھگوت پراپتی، پرم دھام۔ سۄ ورنمالا چھِ تَمہِ قٕسمٕچ۔ تَوَے چھُ وَنان بھگوان کہِ بہٕ چھُس اَتھ اکارَس منٛز، چھُ میون سوروٗپ، یِہوٚے ہسا چھِ میٲنۍ وِبھوٗتی، کیٛازِ اَتی پٮ۪ٹھ چھِ نیٖب گژھان شروٗع۔ لہذا کٔرِو تُہۍ تہِ تَتھ پرم اکشر اومکارس سۭتۍ بنے میون سوروٗپ، میٲنۍ وِبھوٗتی، تہٕ تُہۍ تہِ گٔژھِو مےٚ نزدیٖک وٲتِو۔ پتہٕ چھُ وَنان بھگوان، دوندوہ سماسکस्य چ۔ سارنٕے سماسن منٛز دوٚنٛد سماس وننُک ابھیپراے کیٛاہ چھُ؟ دوٚنٛد سماسس منٛز چھِ دۄنوٕنی پدن ہٕنٛز ارتھن ہٕنٛز پردھانتا آسان۔ تمی کارنہٕ چھُ سُہ باقیو سماسو نِش شریشٹھ سٮ۪ٹھاہ، اسی لیے ووٚن بھگوانن اتھ پنٕنۍ وِبھوٗتی۔ گوٚو، زٕ یا دۄیو کھۄتہٕ زیادٕ شبد ییٚمہِ ساتہٕ میلن تہٕ سُہ بنہِ اکُے شبد، تتھ چھِ سماس ونان۔ اور یِمن سماسن منٛز چھِ واریاہ روٗپ۔ اگر سنسکرت ویاکرن پوٚرمُت آسہِ کٲنٛسہِ کٲنٛسہِ، تٔمِس آسہِ پتہ، سماس چھِ مُکھہِ ژور۔ اکھ گوٚو اویبھاو، بیٛاکھ گوٚو تتپُرُش، بیٛاکھ گوٚو بہوبرہی، بیٛاکھ گوٚو دوٚنٛد۔ بیٚیہِ چھِ زٕ، اصلہِ چھِ شےٚ یِم۔ بیٛاکھ چھُ کرمدھارے تہٕ بیٚیہِ چھُ دِگوٗ سماس۔ مگر یہِ کرمدھارے تہٕ دِگوٗ سماس چھُ تتپُرُشہِ کِس سماسس منٛزٕے یِوان۔ اویبھاو سماسس کِس پوٗروٕ تہٕ اُترس منٛز چھُ یِمن دۄن پدن پوٗروٕ پدٕچ ارتھٕچ پردھانتا آسان۔ یِتھ کٔنۍ زن ادِ ہری، ییٚتنس چھُ یہِ اویبھاو سماس، امیُک ارتھ چھُ ہری بھگوانس منٛز، ہریس منٛز۔ سپتمی وِبھکتی چھِ یہِ۔ ادِ شبدُک ارتھ چھُ یہِ ویکت کران کہِ یہِ ہسا چھُ ابھیشٹ۔ تتپُرُش سماسس منٛز چھِ اُتر پدٕچہِ ارتھٕچ پردھانتا آسان، یِتھ کٔنۍ جیسے اتھ ونو أسۍ یِتھ کٔنۍ کہِ سیتا پتی وندے یہِ واکیہ۔ اتھ انترگتس منٛز چھُ سیتا پتی شبدس منٛز تتپُرُش سماس یِوان۔ امہِ واکیُک ارتھ چھُ سیتا ماتایہِ ہُنٛد پتی شری رام چندر جیَس چھِ أسۍ پرنام کران۔ ییٚتنس چھِ زٕ، سیتا تہٕ پتی، یِمن دۄن پدن سۭتۍ چھُ پتی پدٕچ ارتھٕچ پردھانتا، اس لیے سیتا پتی شبدٕ سۭتۍ چھُ شری رامُک بودھ گژھان۔ بہوبرہی سماسس منٛز چھِ باقین پدن ہٕنٛدِ ارتھٕچ پردھانتا آسان۔ یِتھ کٔنۍ ونو أسۍ پیتامبرہ، یہِ چھُ بہوبرہی سماس۔ امیُک ارتھ چھُ ییٚمہِ سٕنٛدِ وستٕر لیٚدٕرۍ آسان، پیٖت آسان۔ سُہ ویکتی۔ ییٚتنس چھُ پوٗروٕ پد پیٖت، اُتر پد چھُ امبر، یعنی پیٖتامبرہ۔ اکھ پد گۄڈٕنیُک چھُ پیٖت، دوٚیِم چھُ امبر۔ امہِ سۭتۍ چھِ کُنہِ پدٕچ ارتھٕچ پردھانتا چھنہٕ اتٮ۪تھ کِہیٖنۍ، بلکہِ امہِ کہِ سۭتۍ چھُ انیہ ویکتی، یعنی بھگوان سُنٛد روٗپ ویکت گژھان، تٔمۍ سٕنٛزٕے پردھانتا نیران۔ مگر دوٚنٛد سماسس منٛز چھِ دۄنوٕنی پدن ہٕنٛز ارتھٕچ پردھانتا آسان۔ یہِ چھَنہٕ ہُمن کٲنٛسہِ منٛز باقین منٛز۔ یِتھ کٔنۍ رام لکشمنو پشیہ، رام تہٕ لکشمن وٕچھُن سا۔ ییٚتٮ۪تھ چھُ رام تہٕ لکشمن دۄنوٕنی وٕچھُن ویکت کران، دۄنوٕنی پدن ہٕنٛز ارتھن ہٕنٛز پردھانتا چھِ۔ لہذا چھُ دۄنٛدٕ سماسہٕ شرٛشٹھ ساروی کھۄتہٕ۔ دۄن شبدن ہٕنٛدِس سماسس منٛز اگر گۄڈٕنیُک شبد پردھانتا تھاوِ، تہٕ تیٚلہِ چھِ تتھ اویباوی ونان سماسہٕ۔ مگر دۄنٛدٕ سماسس منٛز چھُ دۄنوٕنی شبدن ہُنٛد ارتھ مُکھیہ آسنہٕ کِنۍ بھگوان اتھ پنٕنۍ وِبھوٗتی ونان، پنُن سوروٗپ ونان۔ دۄنٛدٕ سماس۔ دۄن پدن ہُنٛد ارتھُک میل یُس زن چھُ دۄن پدن ہُنٛد مُکھیہ گوٚو، تمہِ سۭتۍ چھُ یہِ تہِ بھاو پریرنا میلان اَسہِ کہِ جیٖو تہٕ پرماتما، جیٖو تہٕ پرماتماہس چھُ دوٗرٮ۪ر چھُنہٕ تِمن پانہٕ، نہ ہٮ۪کن تِم دوٗر روٗزِتھ اکھ أکِس، بلکہِ کُنہِ اگیان یا برٛہمہٕ کِنۍ چھُ جیٖو بھٹکیومُت، أمِس چھَنہٕ یہِ پہچان۔ اور گیٖتا ماتا چھِ اَمہِ خٲطرٕ پہچان کران، زان کرناوان، تَمہِ سۭتۍ چھُ گژھان مِلن۔ یِتھ کٔنۍ دۄنٛدٕ سماسس منٛز چھُ دۄن شبدن ہُنٛد میل، ارتھُک میل، تِتھَے کٔنۍ چھُ جیٖو تہٕ پرماتما کُنُے گژھان۔ پتہٕ چھُ ونان بھگوان، اہم ایواکشیو کالہ۔ اہم ایواکشیو کالہ۔ ییٚمہِ کالُک کُنہِ ساتہٕ کھے گژھِ نہٕ، ارتھات یُس کالاتیٖت آسہِ تہٕ انادی اننت روٗپ آسہِ، سُہ کال چھُ بھگوانٕے پانہٕ۔ سُہ چھُ نارائنٕے پانہٕ۔ ترٛہمِس شلوکس منٛز تہِ آیہِ کالٕچ ورنن آو تتھ منٛز تہِ۔ تتھ منٛز ییٚمہِ کالُک بھگوانن پنُن سوروٗپ ووٚن کہِ بہٕ چھُس کال، تتھ منٛز چھُ یتھ شلوکس منٛز ؤنِتھ منٛز چھُ بھید کینٛہہ نتہٕ کینٛہہ، انتر چھُ اتھ منٛز۔ گوٚو ترٛہمِس شلوکس منٛز ییٚمہِ کالُک ورنن آمُت چھُ کرنہٕ، بھگوانن ووٚن، سُہ چھُ کلپ وار چھُ دھیان تھاوُن، تتھ تہٕ یتھ کیٛاہ فرق چھِ؟ سُہ چھُ کلپ، یُگ، ورش، اَین، ماس، رٮ۪تھ، پچھ، گرِ، کھٮ۪ن، تمہِ سۭتۍ زاننہٕ سۭتۍ سمیُک واچک، سُہ کال گوٚو سُہ، یُس تمہِ ساتہٕ آو وننہٕ ترٛہمِس شلوکس منٛز۔ کیازِ سُہ چھُ پرکرتی ہُنٛد کاریہ، مہاپرلیس منٛز چھُنہٕ سُہ روزان، سُہ تہِ چھُ گژھان لیٖن۔ اس لیے چھُنہٕ سُہ اکشے کینٛہہ تہِ۔ مگر ییٚتنَس ییٚمِس وٕنکٮ۪ن ورنن کران چھُ بھگوان ییٚمہِ کالُک، یہِ چھُ اکشے۔ یتھ شلوکس منٛز ییٚمہِ کالُک ورنن آو کرنہٕ، سُہ چھُ سناتن تہِ، شاشوت، انادی، اننت تہٕ نِتہِ پرم برہم پرماتما سُنٛد ساکشات سوروٗپ۔ سُے گوٚو کال۔ توے چھُ یتھ سۭتۍ اکشے وشیشن آمُت دِنہٕ۔ اہم ایو اکشیہ کالو۔ اکشے گوٚو یتھ نہٕ کھے گژھِ، سُہ کال چھُس بہٕ۔ مہاکالن ہُنٛد تہِ چھُس بہٕ کال، بہٕ چھُس تمہِ تہِ ہیوٚر۔ تمِچ اُداہرن چھِ اَسہِ میلان اَکہِ معموٗلی، اَکہِ لۄکٹہِ مۄکٹہِ درٛشٹانتہٕ سۭتۍ وٕنکیٚنَس یَژھان أسۍ پَرُن۔ کیازِ چھُ بھگوان کالن ہُنٛد تہِ کال؟ تۄہہِ چھُ پتہٕے، ییٚمہِ ساتہٕ بھگوان کرشن متھرایہِ منٛز گوروکُل گوٚو، اُجین گوٚو پرنہِ سُہ ویدیا ساندیپنی مُنیَس نِش۔ تتہِ یہِ چھُ صرف لوکاچار، یہِ چھُ صرف ہاونہٕ خٲطرٕ کہِ گوروکُل گژھِ گژھُن، ویدیا گژھِ گرہن کرٕنۍ۔ بھگوانس ٲس سٲرٕے ویدیا، سُہ چھُ ویدیاین ہُنٛد ساگر۔ تٔمِس کیٛاہ وید ٲسۍ پرٕنۍ، تٔمی کٔرۍ وید تیار۔ مگر یہِ چھُ صرف کہِ لوک مریادا کہِ پرٛٮ۪تھ کٲنٛسہِ پزِ گُروکُلس منٛز گژھُن، پرٛٮ۪تھ کٲنٛسہِ پزِ ویدیا پرٕنۍ۔ تتہِ پٔر تٔمۍ 64 دۄہن منٛز سٲرٕے کلایہِ ہٕنٛز وِدیا کٔر تِمو پراپت بارنیو دۄنوَے۔ ییٚلہِ یہِ سورُے مۄکلو یِمو کٔرِتھ، پتہٕ ووت نیرنُک سمے یِمن واپس وۄنۍ۔ پتہٕ چھُس ونان کرشن أمِس ساندیپنی مُنی گُروٗ مہاراجس کہِ گُروٗ مہاراج چھُس دپان یِمن بارنٮ۪ن، کرشنس کُنُے چھُ ونان، کیازِ أمۍ ٲسۍ أمۍ سٕنٛدۍ چمتکار بوٗزمٕتۍ واریاہ، بیٚیہِ اوس نہٕ سُہ تہِ سادھارن کینٛہہ، تٔمِس ٲس پتہ یہِ چھُنہٕ سادھارن بالک کینٛہہ۔ دوٚپنس، گُروٗ دکشِنا۔ کرشن ووٚتھُس، دوٚپنس، ؤنِو، کیٛاہ گژھِ تۄہہِ گُروٗ دکشِنا؟ گُروہن دوٚپنس، مےٚ دِژوٕ تۄہہِ سٲرٕے ویدیا، وۄنۍ دِیِو دکشِنا۔ دوٚپنس، اچھا، ؤنِو تُہۍ مہاراج، کیٛاہ دکشِنا گژھِ تۄہہِ؟ أمۍ سٕنٛز پتنی ٲس ساندیپنی مُنی سٕنٛز، تٔمِس پیوٚو یاد کہِ اَسہِ اوس سٮ۪ٹھاہ کالہٕ برونٛٹھ اکھ سنتان، سُہ گٔیو سمدرس منٛز۔ پتہٕ لٔج نہٕ تٔمۍ سٕنٛز پَے پتہ کِہیٖنۍ۔ چھُنا وٕنکٮ۪ن وَنو أمِس تی، سُہ دِتن اَسہِ أنِتھ، کیازِ ییٚمۍ چھِ واریاہ چمتکار کٔرمٕتۍ۔ أمۍ دوٚپنَس، ٹھیٖک چھُ۔ یِمو ؤنۍ أمِس یِہے کَتھ، یِتھ کٔنۍ چھُ واریاہ کالہٕ برونٛٹھ اَسہِ سنتان گوٚمُت، پتہٕ آو نہٕ سُہ کینٛہہ۔ أمۍ دوٚپنَس، ٹھیٖک چھُ، تتھاستو، بہٕ دِمن سُہ وُنۍ ژھٲرِتھ تۄہہِ۔ یہِ درٛاو اَمی ساتہٕ بھگوان کرشن ووت ساگر کِس بٔٹھِس پٮ۪ٹھ۔ تَتہِ بجووُن شنکھ، سمدر دیوتا گوٚو پرتیکش حٲضِر، گُلۍ زٕ گٔنٛڈِتھ، پربھو، کیٛاہ آگیا چھِ؟ دوٚپنَس، چٲنِس سمدرس منٛز چھُ میون گُرٕ بالک، سُہ دِن مےٚ پھٹافٹ وُنۍ۔ سمدر دیوتا چھُ کران أمِس زارٕ پارٕ، دپان چھُس، پربھو، سُہ چھُنہٕ مےٚ نِش کِہیٖنۍ تہِ۔ اگر مےٚ نِش سُہ آسہِ ہے، بہٕ واتناوہن وُنۍ۔ البتہٕ یتھ سمدرس منٛز چھُ اکھ دایتہِ روزان، پانچجنیہ، سُہ چھُ شنکھ کِس آکارس منٛز، تہٕ تٔمی ما آسہِ تھوٚومُت سُہ کُنہِ جایہِ بنٛد۔ اور امہِ پتہٕ چھُ گۄڈٕنیتھ گژھان یہِ بھگوان یمپوری منٛز۔ یمرازس چھُ دپان، سُہ بالک دِن سا مےٚ، سُہ چھُ بالک چھُ ژےٚ نِش ووتمُت، تٔمِس مہٕ دِ ژٕ کانٛہہ، تٔمۍ سٕنٛدِس کرمس پٮ۪ٹھ مہٕ تھاو ژٕ کانٛہہ تہِ خیال، سُہ دِن ژٕ مےٚ یوٗرۍ۔ یمراز چھُ کالن ہُنٛد کال، سُہ چھُ یمراز، سُہ تہِ چھُ لاچار گژھان، سُہ چھُ دپان، پربھو، مےٚ نِش چھُنہٕ سُہ کِہیٖنۍ تہِ۔ مےٚ ٲس پتہ تُہۍ ما یِیِو تس ژھارنہِ، مگر سُہ چھُ پانچجنیہ نامُک شنکھ، تٔمِسٕے، تہٕ تتھ منٛز ما، تٔمِس نِش ما آسہِ دایتہِ اکھ، تٔمِس نِش ما آسہِ۔ اور یہِ چھُ نیران تہٕ واتان چھُ اوٚت سمندرس منٛز۔ اتہِ چھُ یہِ شنکھ آکارس منٛز یہِ دایتہِ وُچھان، أمِس سۭتۍ یُدھ کران، دایتس چھُ سمہار کران۔ اتہِ چھُنہٕ بالک نیران کِہیٖنۍ تہِ۔ یُس یہِ شنکھ أمۍ سُنٛد آسان چھُ، أمۍ سُنٛد شریٖر پٮ۪ٹھٕ، یہِ چھُ انان یِہوے یہِ شنکھ۔ تہٕ بس، یہِ شنکھ ہٮ۪تھ چھُ یِوان، واتان چھُ بیٚیہِ یمپوری منٛز۔ اَتہِ چھُ یِہوٚے شنٛکھ ہی بجاوان، بیٚیہِ أمِس دایتہِ سُنٛد یہِ اَتھ پانچجنیہ نامُک شنٛکھ پیوٚو اَتھ ناو۔ یِہوٚے چھُ بجاوان یہِ۔ یُتھُے یمرازن بوٗز یہِ آواز، شنٛکھٕچ دھونی، تیُتھُے گوٚو سُہ پرٛتیٚکش حٲضِر۔ دوٚپنَس، "ژٕ وٕچھ سا بیٚیہِ، سُہ بالک آسہِ کُنہِ نَتہٕ کُنہِ جایہِ ییٚتی، سُہ چھُنہٕ اورٕ کُنہِ جایہِ، ژٕ وٕچھُن، سُہ دِن ژٕ یوٗرۍ۔" یمرازن دوٚپنَس، "پرٛبھوٗ، تُہۍ ٹھٔہرِو، بہٕ پرٛژھٕ اَتہِ، بہٕ وٕچھِ۔" سُہ گوٚو تہٕ تَتہِ وٕچھُن سُہ بالک اوس تھوٚومُت یِمو تِتھَے کٔنۍ بیٚیہِ۔ أمۍ دوٚپنَس، "پرٛبھوٗ، سُہ بالک چھُ اَسہِ یِتھَے کٔنۍ، اَسہِ ٲس پَتہ یِمَن کہِ تُہۍ یِیِو تَس ژھارنہٕ خٲطرٕ، تٔمِس دیُت نہٕ اَسہِ وٕنہِ کانٛہہ تہِ زَنم، تٔمِس دیُت نہٕ اَسہِ کِہیٖنۍ تہِ، لہذا سُہ بالک گوٚو یہِ۔" تِمو دیُت سُہ بالک، یمرازن دیُت سُہ بالک تٔمِس أنِتھ، سُہ کوٚرُن حوالہٕ کرشنس۔ کرشنن اوٚن تِہُنٛد سُہ گُرٕ بالک، سُہ کوٚرُن گُروٗ ماتایہِ تہٕ گُروٗہس ساندیپنی مُنیَس حوالہٕ، دوٚپنس، "یہِ گوٚو تُہُنٛد گُروٗ دکشِنا۔" یہِ چھُ بھگوان کرشن کالن ہُنٛد تہِ مہاکال، یمرازس تہِ پٮ۪ٹھٕ۔ مرت گٔژھِتھ تہِ اوٚن پتہٕ سُہ بالک تٔمۍ بیٚیہِ واپس، یُس نہٕ وُنہِ اوس تٔمِس کِہیٖنۍ تِمو کرم ورم پٮ۪ٹھ دیُتمُت دھیان، تٔمِس کانٛہہ جنم دیُتمُت، سُہ اوٚن أمۍ، سُہ کوٚرنس حوالہٕ۔ یہِ گٔے گُروٗ دکشِنا۔ گُروٗ ماتا گٔے، دۄنوَے گٔے پرسن، ساندیپنی مُنی تہِ آشیرواد دیُتہس اور دوٚپُکھ، "یہِ ہسا چھُ پرماتما ساکشات بھگوان نارائن۔" لہذا چھُ ییٚتنَس سۄے وٮ۪ژھنَے کہِ کالَن ہُنٛد تہِ کال، یَتھ نہٕ کھیٚے گژھِ، یَتھ نہٕ ناش گژھِ، سُہ کال ہسا چھُس بہٕ۔ کالَن ہُنٛد تہِ کال چھُس بہٕ۔ یُس پرکرتی ہُنٛد کاریہ چھُ مہاپرلیس منٛز، یُس نہٕ روزنٕے چھُ، سُہ چھُنہٕ یہِ، بلکہِ یہِ چھُ اکشے کال۔ یتھ شلوکس منٛز یُس کالٕچ ورنن آو کرنہٕ، سُہ چھُ اننت تہٕ شاشوت، بلکہِ ترٛیٚیمِس شلوکس منٛز یُس وننومُت اوس کال، سُہ چھُ سمے، یُگ، گرِ، یتھ أسۍ ونان چھِ کال، سُے کہِ دۄہ، راتھ، یہِ گوٚو سُہ کال۔ مگر ییٚتنَس چھُ کال اکشے کال، یتھ نہٕ پرلے گٔژھِتھ تہِ ناش گژھِ کِہیٖنۍ۔ ساکشات پرماتما سُنٛد سوروٗپ ہسا چھُ یہِ میون، یِہے چھِ میٲنۍ وِبھوٗتی تہِ۔ توے چھُ اتھ سۭتۍ اکشے وِشیشن آمُت دِنہٕ۔ ترٛیٚیمِس شلوکس منٛز یُس کالُک ورنن، سُہ چھُ پرکرتی ہُنٛد کاریہ، تہٕ یُس یتھ شلوکس منٛز کالُک ورنن، سُہ چھُ پرکرتی نِش سروتھا اتیٖت، الگ۔ پتہٕ چھُ ونان بھگوان، داتاہم وشوتو مُکھः۔ داتاہم، سارنٕے کُن مُکھ آسنہٕ کِنۍ بھگوان سٕنٛز درٛشٹی چھِ سارنٕے پرٛانین پٮ۪ٹھ برابر روزان۔ لہذا تِمن سارنٕے دھارن پوشن کرنس منٛز چھُ بھگوان سٮ۪ٹھاہ ساودھان روزان۔ کٔمِس پرٛانیَس کیٛاہ چیٖز گژھِ، کُنہِ ساتہٕ کیٛاہ چھُ تٔمِس ضروٗرت، اَمیُک چھِ تٔمِس پوٗرٕ پتہ۔ وۄنۍ گوٚو، أسۍ چھِ پننہِ مُرکھتایہِ سان، پننہِ اگیانہٕ کِنۍ بھگوانس منٛگہٕ منٛگ کران، ہُہ دِ، یہِ دِ، یتھ کر ہُہ، ہۄتھ کر یہِ، مگر تٔمِس چھِ پتہ سٲرٕے کٔمِس کیٛاہ چھُ مےٚ دیُن۔ اگر سُہ سٲنِس وننس پٮ۪ٹھ پکہِ، أسۍ منٛگہوس دۄہس لچھِ بٔدۍ چیٖز، پتہٕ دِیہِ سُہ لچھِ بٔدۍ چیٖز دۄہس تہِ۔ تہِ چھُنہٕ سُہ کران۔ تٔمِس چھِ پتہ، یی تٔمِس باسہِ ییٚمِس خٲطرٕ چھُ، زیٖوس خٲطرٕ یہِ ٹھیٖک، سُے چیٖز دِیہِ سُہ۔ سون ونُن چھُ فضوٗل گژھان۔ لہذا لگہِ نہٕ منٛگہٕ منٛگ کرٕنۍ کِہیٖنۍ، تٔمِسٕے پٮ۪ٹھ ترٛٲیِو، تٔمِس یہِ پتہ چھِ کیٛاہ چھُ أمِس زیٖوس ضروٗرت، سُہ دِیہِ سُہ پانہٕ۔ گوٚو، سارنٕے کُن چھُ تٔمِس مۄکھ، تَمہِ کِنۍ چھُ سُہ بھگوان دارن پوشن سارنٕے کران۔ اَمہِ سۭتۍ چھُ بھگوان سُنٛد یِہوٚے کہِ وِراٹ سوروٗپ یُس تٔمۍ سُنٛد چھُ، وِراٹس سۭتۍ پنٕنۍ ایکتا بھگوان ونان، یُس زن پنٕنۍ وِراٹ وِشال سورُے چھُ تٔمۍ سُنٛد یہِ سوروٗپ یُس پوٗرٕ اَسہِ یِوان وِبوٗتِین منٛز، یعنی تَتہِ چھُنہٕ گاسہٕ تِنکہٕ تہِ الگ کُنہِ جایہِ، تَتھ منٛز تہِ چھُ تٔمۍ سُنٛدُے سوروٗپ۔ لہذا یہِ وِراٹ، یہِ سٲرسٕے برہمانڈس منٛز ویاپتہٕ یُس پرماتما سُنٛد سوروٗپ، یہِ ایکتا چھِ، سُہ چھُ اَمیُک بھاو ییٚتٮ۪تھ۔ ابھیپراے چھُ یِہوٚے کہِ سارنٕے ہُنٛد دارن پوشن کرن وول سرویاپی وِشوروٗپ پرمیشورٕے چھُ، سُے ہسا چھُس بٕے۔ مےٚ بِنہٕ چھُنہٕ بیٚیہِ دوٚیِم کٕہٕنۍ تہِ۔ یہِ چھُ بھگوان یژھان وَنُن پنُن سامرتھیہ۔ لہذا اوس یہِ مہتوپوٗرن شلوک 33ہِم۔ پتہٕ وٕچھو 34مِس منٛز کیٛاہ چھُ بھگوان ونان۔ آنندمے چھُ یہِ سورُے وٕنکیٚنس یہِ گیان وۄپدیش۔ یہِ چھُ سٮ۪ٹھاہ وٕنکیٚن خۄش قسمتی اگر اَسہِ یِم امرت بوٗنٛد میلان چھِ چٮ۪نہٕ خٲطرٕ۔ یہِ چھُ تس نارائن سٕنٛز سٮ۪ٹھاہ کرپا۔ کرشنم وندے جگت گرو۔